سابق چھُ کران التجا ژٕے کُن، لاچارنٕے سوزُن ژٕ مددگار خدایا۔ یِم ٲسۍ سابق علی سابق صٲب۔ مےٚ کوٚرنم فون اکثر تٔمۍ امارن، مےٚ کوٚرنم فون اکثر تٔمۍ امارن، مےٚ کوٚرنم بٕژ پرُن بیٚیہِ لولہٕ زارن، ژھۄکیووُم شاہ أچھن بیٚیہِ گاش رووُم، سُہ پھیران چھُم نِشاتن شالمورن۔ دعوت دِمو جناب علی کاظمی صٲبس، یِم اَنن تشریٖف تہٕ پنُن تازٕ کلام کرن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ توتہِ ونان چھُس، بہٕ چھُس شٲعر۔ مےٚ ما چھُ بڑنٕے ہٕنٛز آنہٕ مانے، بہٕ نونِحالن کران طوفانے، دِلس کھۄچر چھُم ہوٚچھی زبانے، مےٚ چھَنہٕ خبرٕے بہٕ کیٛاہ لیکھانے۔ بہٕ توتہِ ونان چھُس، بہٕ چھُس شٲعر۔ نہ چھُم عروضٕے، نہ چھَم مےٚ بحرٕے۔ نہ چھُم عروضٕے، نہ چھَم مےٚ بحرٕے، بہٕ ناگہٕ جوین لیکھان نہرٕے، تہٕ پیشنس چھُس لیکھان دُپہرٕے۔ کٲشرِس ادبس کران بہٕ قہرٕے، بہٕ توتہِ ونان چھُس، بہٕ چھُس شٲعر۔ تھاوان لوٗکھٕے سورُے کٔرِتھٕے۔ گُلفامس یا ساگر صٲبس یی۔ تھاوان لوٗکھٕے سورُے کٔرِتھٕے، بہٕ یِوان کلامہ گژھان پٔرِتھٕے، تحقدارس گژھان پھٔرِتھٕے، لفظ پنٕنۍ ما یِوان سٔرِتھٕے۔ بہٕ توتہِ ونان چھُس، بہٕ چھُس شٲعر۔ مےٚ ما چھُ احساس بُزرگن ہُنٛد، مےٚ ما چھُ احساس بُزرگن ہُنٛد، بہٕ چھُس گۄناہ گار تارکن ہُنٛد۔ لیکھان بہٕ زوٗنے چھُس آفتابٕے، نہ چھُ مےٚ صبرٕے، نہ چھُ مےٚ تابٕے۔ بہٕ توتہِ ونان چھُس، بہٕ چھُس شٲعر۔ یہِ کیٛاہ بہٕ کھالان وۄنۍ فیس بُکسٕے؟ یہِ کیٛاہ بہٕ کھالان وۄنۍ فیس بُکسٕے؟ مےٚ ما حِسابا مےٚ کۭتۍ نۄقصٕے؟ ہٮ۪وان بہٕ شعرا وۄزُم چھُس بیٚکسٕے۔ مےٚ لوٗکھ واہ واہ کران چھِ ہوٚکسٕے۔ یہِ کیٛاہ بہٕ کھالان چھُس فیس بُکسٕے؟ مےٚ ما حِسابا مےٚ کۭتۍ نۄقصٕے؟ ہٮ۪وان بہٕ شعرا وۄزُم چھُس بیٚکسٕے۔ مےٚ لوٗکھ واہ واہ کران چھِ ہوٚکسٕے۔ بہٕ توتہِ ونان چھُس، بہٕ چھُس شٲعر۔ مےٚ پٲنۍ پانس تُلُم مژر وٕنۍ۔ مےٚ پٲنۍ پانس تُلُم مژر وٕنۍ۔ کران کتھ چھِ مےٚ رہگُزر وٕنۍ۔ اکثر یہِ شٲعرن سۭتۍ گژھان۔ مگر أسۍ ونان توتہِ أسۍ چھِ شٲعر۔ مےٚ پٲنۍ پانس تُلُم مژر وٕنۍ۔ کران کتھ چھِ مےٚ رہگُزر وٕنۍ۔ مےٚ پٲنۍ پانس تُلُم مژر وٕنۍ۔ کران کتھ چھِ مےٚ رہگُزر وٕنۍ۔ وسیٖم گوٚمُت چھُ دربدر وٕنۍ۔ بہٕ توتہِ ونان چھُس، بہٕ چھُس شٲعر۔ یہِ اوس ٲخری شعر، مگر یہِ چھُ مےٚ یتھ تھوڑا مِٹاوُن، اَمہِ خٲطرٕ چھُس معذرت خواہ۔ شُکریہ، شُکریہ۔ بہت خوب۔ یِم ٲسۍ جناب علی کاظمی صٲب۔